السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حضرت مولانا مفتی محمد اسحاق صاحب، اَسہِ حظ اوس سوال کہِ ڈاکٹر گلووُز یِم چھِ آسان، یِم ڈاکٹر چھِ لاگان، تِم لٲگِتھ ہٮ۪کوا أکِس میتَس غسل دِتھ؟ برائے کرم دِیِو حظ جواب۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اگر کُنہِ سببہٕ، مثلاً، یُس گُزریومُت آسہِ، چاہے شہیٖد آسہِ، چاہے کُنہِ حٲدثُک شِکار آسہِ گوٚمُت، تسٕنٛدِ جسمس پٮ۪ٹھ آسہِ زخم، یا خدا نخواستہ تیُتھ کانٛہہ تکلیٖف آسہِ وغیرہ وغیرہ، اگر گلووُز بغٲری تس غسل دیُن آسہِ نہٕ مُنٲسِب کینٛہہ احتیاط کِسٕے بِناہس پٮ۪ٹھ، تیٚلہِ گوٚو اَتھن گلووُز لاگُن تہٕ مۄردس غسل دیُن۔ مۄردٕ سٕنٛدِس غسلس منٛز چھُ اِسالۃ الماء، یعنی پانی کا بہانا۔ پتہٕ ہیٚکہِ انسان گلووُز لٲگِتھ تہِ تسٕنٛدِس جسمس پھش دِتھ، کٕہٕنۍ پرواے چھُنہٕ۔ لیکن اگر یُتھ کانٛہہ قصہٕ آسہِ نہٕ کینٛہہ، تیٚلہِ پزِ گلووُز بغٲری مۄردٕ سٕنٛدِس جسمس پٮ۪ٹھ آب ترٲوِتھ اتھو سۭتۍ اصل پٲٹھۍ پھش دیُن، یِتھ پٲٹھۍ انسان غسل فرض گژھنہٕ کِس صوٗرتس منٛز یا ویسے ہی سرٛان کرنہٕ وِزِ چھُ پننِس جسمس پننیو اتھو پھش دِوان حظ۔ السلام علیکم۔